tai mä tarjoamme uusmuuten. Tai yli jossain jättä raikas, mä saako panu paan, vaan ei tilhekeissä raikas, mahi saavan, että pääsillä tässä kesitä. Tai jätpäät jättämässä on suja, mä arjuuhuli kulle khair, duaa, että jätpäät se salvaati saavania, että inshallah, pishnästä tigras darmiaan, inshallah, paranitnäs, jumalvätis, mahi saavanis, mä saa, inshallah, tahtun kaasta vajutavan, موبائلن میں سے دیوائنوں میں سے موجود چھے صلوات شعبانیہ یا مناجات شعبانیہ یزم چھے حضرت امام خمینی رضوان اللہ تعالیٰ سے خامنائی سب سوال کرا آگے میں وین تو تحکم دعا چھو زیادہ پسند دیمہ میں سے آقا سن کیا مناجات شعبانیہ زیادہ بولشنی کی ہن مگر انسان شامنہ شامنہ سے اگر پہلے مناجات شعبانیہ والیہ اصل چھتا دعا لگے پیشن پاتی یا صلوات شعبانیہ پاری مناسبت سے والیت بھرن مکر کوشش کے مختصر کے یہ ماہ رجب تو ماہ شعبان یوزن چھو یہ چھو مقدم کم کد پاک پاکیز گسن کد تاکہ خدای سن مہمان حکم بینے واللہ واللہ حکم نے تودکال خدای سن مہمان بینے یودکال سن دل پاکیز گسن دل پاکیز کرنے خاطر گڈن قدم یہ انسان ماہ رجبس مز یا ونکس اگر انسان پایس پہ دپ خدا یمو تم مے سی کن قسم ظلم آسی کرم غیبت کرم تحمت لگم خدا بس سے تم بخچان ٹھ بخی انسان دل پن صاف کر اگر دلس مز تو یہ دل خراب گسان استاد چھ ونان شاگردس تمس گنڈہ ان گازرے ان ٲلوٕ ان ٹماٹر ان کینٛہہ چیٖز ان پتہٕ چھُس ونان ژٕ ٲسۍ نِوان پرٛٮ۪تھ دۄہ گرٕ یورے زنان ییٚلہِ تٔمۍ دہن پنٛدہن دۄہن نیو تتھ کیاہ گوٚو پھکھ ووتُس نہ استاد ژےٚ کیاہ تھوٚوُتھ مےٚ یتھے پھکھ ووت دوٚپمس یی چھُ اگر أسۍ دِلس منٛز ہُمۍ سُنٛد تہِ تھاوو ییٚمۍ سُنٛد تہِ تھاوو ہُمۍ سٕنٛز غیبت تہِ تحمت یِم تمام چیٖز اگر تھاوو یِہوے دِلس چھُ پھکھ وۄتھان گوٚو یہِ دِلس ییٚمہِ ساتہٕ پھکھ ووت یہِ کتہِ گژھِ پتہٕ خۄدایس قٲبِل تہٕ یہِ کتہِ ہیٚکہِ خۄداے سُنٛد مہمان بٔنِتھ پتہٕ کیاہ تَرِ أمِس فِکرِ ماہِ سیام چھُ کیاہ ماہِ سیامٕچ حقیٖقت چھِ کیاہ ماہِ سیامَس منٛز کیاہ چھِ اَسہِ اَسہِ پَسنٛد ژارِ کِنۍ چھُ کیاہ ماہِ سیام چھُ یِہوے صُبحٲے کھیٚو سہنَس شامَس کوٚر اِفطار یِہے بیروس نہ بوے یہِ چھُ اکھ عامیانہ کہِ یِمو چیٖزو نِش اِجتِناب کَرُن عامیانہ چھُ مگر اَسہِ اگر یَژھان چھِ کیٚنٛہہ حٲصِل کَرٕنۍ تَمہِ خٲطرٕ چھِ دِل کَرُن کیاہ پاکیز ہسا چھِ کَرُن دوٚیِم چیٖز یُس زَن چھُ توہیٖن کَرٕنۍ علماہَن یہِ کَتہِ چھُ رَوا یہِ کٔمۍ سٕنٛز سیٖرت ٲس یہِ گٔے شامہٕ پٮ۪ٹھ شروٗع یہِ گٔے شامہٕ پٮ۪ٹھ شروٗع أمیٖر شامَن کٔر تَمہِ وقتہٕ کِس ؤریہِ خۄدایَس کٔرٕن توہیٖن سَتَن ؤرۍیَن دِتُن کیٛاہ رَسمَن کوٚرُن اعلان مٮ۪مبَرَن پٮ۪ٹھ ؤلیہِ خۄدایَس ٲس یِوان کیٛاہ وَننہٕ سَبہٕ شِتَم اوس یِوان کَرنہٕ اَصٕل خطیٖب اوس نہٕ تیُتھ کال خۄطبَے شروٗع کَران ییٚتہِ خوٗب یُس یہِ کٲم کَرِ توہیٖن کَرِ یِتھ پٲٹھۍ الفاظ اِستعمال کٔرِ کیٛاہ کَرِ یہِ چھُ ؤلیہِ خۄدایَس کَران یہِ کانٛہہ سیٖرت کٕہٕنٛز چھِ أمیٖر شام سٕنٛز سیٖرت چھِ گِنٛدُن تہِ گژھِ نہٕ گژھُن اگر کانٛہہ أمیٖر شام سٕنٛز سیٖرت پٮ۪ٹھ پَکہِ تٔہٕنٛدۍ تٔمِس نِش گژھِ یِہوے توقع روزُن تَتنَس سوزِ گژھِ نہٕ کُنہِ چیٖزُک توقع تھاوُن کِہینۍ تہِ مگر افسوٗس چھُ مومِن مومِن روزان پوزان یہِ چھُ کَٹھ کال یہِ چھا صرف اَسہِ تھوٚمُت أتھۍ نہ بَس خطیٖب یی تہٕ مولوی صٲب یی تہٕ آل صٲب یی تہٕ پَتہٕ وَنن یِم میمبرَس پٮ۪ٹھ بَس یہِ تۄہہِ چھو نہٕ اَسہِ ذِمہٕ دٲری کٕہٕنۍ یِم ستوٗن چھِ دیٖنٕکۍ یِم چھِ یَژھان تِمن کھوکھلہٕ کَرٕنۍ ییٚلہِ ستوٗن دیٖنٕکۍ مۄکلن نہ دیٖنٕے روزِ نہٕ پَتہٕ کیاہ روزِ یِم نِظامِ وِلایت فقیٖر سانہِ زبٲنۍ منٛز یۄس اَسہِ رزمی زبٲنۍ ٲسۍ تِم یژھنو اصٕل پٲٹھۍ ؤنِتھ وِلایت کیاہ چھِ دیٖن کیاہ چھِ یِم کیاہ چیٖز چھِ خوٗب اَمہِ سۭتۍ یہِ آز توہیٖن کَرنہٕ پَتہٕ پیٚیَن لُکھ ژھۄپنہٕ کٔرِتھ خاموش روزان اگر أمیٖر شام سٕنٛزِ وِزِ لُکھ یہِ سَمجھان یہِ کیاہ چھُ گژھان أمیٖرَن مومنِس گژھِ ہے نہٕ توہیٖن کِہیٖنۍ سَتَن ؤرۍیَن بدرو مبیٖن عبدالعزیٖز تٔمۍ کوٚر یہِ ختم یہِ کیٛازِ یہِ دیٖنہِ رسول اللہ وَنان یہِ دیٖنہِ خۄدا وَنان یہِ دیٖنہِ امیٖرَن مومنیٖن وَنان دیٖنہِ وِلایت وَنان
گو بھی بڑ افسوس کھچ واقع اور اہل ممبر تمبران پہ تم الفاظ استعمال کران پیغمبر ہند خطر عام جاہی لوک استعمال کران پتہ ونان مجنو ونان پیغمبرس دیوان ونان پیغمبرس شاعر ونان پیغمبرس آج اڑ اہل ممبر یت پہ ونان گو گٹ کھات کتا وت دنیا یہ ممبر رسول امی خطر ثر گلی لفظ استعمال ام خطر ممبرس پھر ہسا جمعہ خطبہ دیکھ یہ ام خطر اخلاق دین محمدی گھس بیان یون کر نکہ تم الفاظ جاہل جہلت کس دورس من پیغمبر امبیان دن آز تم دن تو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کیا فرمان اس شخص عالم دینس احانت کر تم کر میں احانت یہ میں کر احانت تم کر خدایس عنایت احانت یہ خدایس احانت کر تمس کیا جہنم تہد خطر ٹھکان امام صادق علیہ السلام فرمان عالم دینس توہین کریں ہاں پگہ یم سات قیام دہ خدا سن ملاقات کر خدا آمس پہ غزب ناک آنان کنت کٹن پوسن پن ایمان ٹھے کس دین کاش کہ اس امیر المومنین علی ابن ابی طالب علیہ السلام اس سیرت پرم مشکل سے اس یہ مشکل اس بوڑ بار یہ کہ اس پر امیر المومنین سے سیرت اس صرف علی علی اس باسو یہ امیر المومنین سے ولایت تو امیر المومنین علی ابن ابی طالب علیہ السلام نہج البلاغ منزن خطبہ نمبر ہت یت منزن کہ یہ سا جگہ سفینس مجھ بوزان امام علی علیہ السلام بعض افراد ہسا مے ست وتھان بہان مگر ہمس کیا سب شتم کران امام علی علیہ السلام چھ انی اکرہ لکم ان تکونوا سبابین ہے مے تیوتا ناپسند یہ تھی بنو کیا یک وات لو مز بنو خوش کلام بنو تہ زبان روز وت پہ تہ زبان روز میں پسند خوب کس شخص ون دہ امیر المومنین علی ابن ابی طالب علیہ السلام سن پیروکار پتہ کر عالمس توہین یہ صحیح کہین یعنی امیر المومنین ون ان تکون سبابین میں نا پسند نہیں کہ تھی بنو یہ سب شتم روزو کر لہٰذا اس دین قطن اجازت امس دان کہین تنس کیا گھس ام قسم توہین یہ سا یہ کر اس شرن اجازت ون ون اگر معافی منگت تو ترو تھی پہ چلو یہ سا مجھ معافی تو ظاہر سانہ خطر تی تو منجک ہسا معافی ان شاء اللہ امید سے آئندہ گھس نا حرکت کی مگر لکو مگر عزیزو میانو بایو بزرگو اولادو بیدارا چھو روزن اگر تہ کھیو نا کت ول وت بود مے وت بود مے پتہ بٹ کس دین مکل ات سی سات دین اساس بنیاد کر کمزور کر پتہ کیا روز تک پت کس دین پکن پتہ کت ون فرسن کس ونو پتہ تہ دین یم دینس لڑ پار کر تمہن متعلق کان زبان کھولان مگر اس دینس دفاع کر تم سی توہین کر یہ کت روا لہٰذا یہ کن تہ صورت مز منظور کہ بل پرزور الفاظ مز مزامت مذمت کر تم تج بوزن والن تنن والن تہذا تھی دین کوتا مثلا اگر ژور کھان مجرم امس کیا امس و اسلامی سزا کیا اس دین اجازت دان کہ اس ونو امس ہاں بیوقوف احمق یہ دین اجازت دان کہین ون اگر ون ورس رٹن کم سے زبان بے چھو کر ہاں یہ شریعت اجازت دان دین اجازت دان کہ ونو یہ دین اس ون اجازت یہ دان کہین نہ امس اس اسلامی سزا امس دیو سی عدالت نا انصاف یہ امس ون بیوقوف یہ امس احمد خدا کرن غریق احمد شیخ محسن نجفی حفظ اللہ رضوان اللہ تعالیٰ علیہ یہ اس ونان پنس درس اخلاقس مز دن بس نس بیوقوف تنان کہین احمق تنان کہین کی اگر کن جائیں بہ یس نجاست تلن بیس کن لائن گا میں پانے تلن
گوچھنا میں ام خطر نامن یعنی بچس گوڑ پانا ام خطر تا گلی میو ونیو بیوکوب یا احمق ونیو یا ہر کان لفظی آسے سو گو گوچھ دو میون روح چھ ام خطر تسلیم گسانا آت بروکن تیل چھت بو بیس یو معلوم حاصل یہ کرن لہذا دبانا سوال ہی چھنے اوز یہ کیا اس نجی اللہ تعالیٰ کرنا گری کر احمد اصلا نسلیم صاحبان ہم نکیس بیوکوب یا احمق خوب امیر المومنین علی ابن ابی طالب علیہ السلام فرمائے یس محکوم اگر خبر کوئی سخت آسن جمعی سزا آسن مگر ینا بین زمنے کہیں اور ہم ساتھ ابن مالچم چھ ضربت لائیں تاہیتنا سکے شونان تاہیتنا سوی امامنا ہے مثلا جو اکی ضربت کی نبی بنیو کہ ہمی سے نبی احترامی کرو اس اکی ضربت مائر تجھے مائر تجھے کوئی بلیازہ عزیزان محترم یہ ساتھ مناسبت بیاکھ یزن چلان چھو ونکینس یتواریا کال گو فلسطین یزن چھو جہاد یزن چھو ناجائز امیس یزن امریکوک اولاد یورپوک اولاد اسرائیل چھو تمیس خلاف انشاءاللہ کامیابی چھو نزدیک دوہ کا دوہ چھو اس کامیابی وچان یوں تا مگر مسئلہ چھو یمن اس گلیمہ گو ونی ہندے اگر اس گلیمہ چھو بران تا اس جائز اسرائیل اس مدد کرا تو اگر ونکینس وچھو نا اسرائیلس کم چھ زیادہ مدد کران تک نیر شاید غیر مسلموں کھت مسلمان آسن مدد کران مثلا ترکیہ چھ یتھ پٹ واریا ونان ہے ہو یہ سانی کھت زیادہ تجارتی تعلقات چھ اسرائیلس کمیس ترکیہ یار اردوغان یہ سے ونان چھ یہ چھ بل دکھاوا کچھ چھ آتمس چھ نہیں کہیں اگر یہ اکی دو پانے سپلائی بند کرن اسرائیل اس نے ہرانے کسائیں گھڑ تھے اگر سو جا رہا باقی ہم زن کانٹریز چھے مسلمان کانٹریز چھے تھوڑا سا احساس کریو پاگا چھو رسول اللہ صلی اللہ علیہ وآلہ وسلم جی گا سن تاکنس کیا جواب دیو مصر چھو اردن چھو احر تو اسے اتنس چھو نہیں کہ مثلا شیعہ سنی چھو اتنس ہے کہ اتنس چھو چھو کہ مسجد اقصا چھو قبلہ اول چھو مسلمان چھو مگر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھو نہ فرمان المسلم اخو المسلم مسلمان چھو مسلمان سن بوئے من عصبہ ولم یحتم بی امور المسلمین فلیس بی مسلم یہ جیسا اتحال اس میں صبح کر کے امیس نے مسلمان ہے اس خبر کی ہیں یہ ناسا چھنے مسلمان ہی چھنے خوب اس کیا کہ لہذا انشاءاللہ یمزن آسات چیوان کے اسرائیلن چھے پانن بستر وڈمتن ونچیے لیتن یاہو پانن سستاخت یا سامجان حکومت یا سبھر باقی یمزن بڑی بڑی جنرل چھے انٹلجنسی چھے چیف آف آرمی اسلام یمزن صاحب کی چھے جب سری منان اسرائیلن ایسا کیوں شکست ایسا کیوں انشاءاللہ یہ چھے ایتنس اسلام اچھ کامی بھی ایمان اچھ کامی بھی انشاءاللہ خدا مند عالم کریم جنرل آزادی نصیب کہ صبح ہی کی دہی فجر انقلاب چھو اب جملہ کربیت یوت عرض امام خمینی رضوان اللہ تعالیٰ اسم لکھ امام موسیٰ قاجم علیہ السلام چھو فرماوان بیہار الانوار چھو سفینت بیہار اسم چھو تنان چھو تیت نسن چھو اسا روایت کسان مثلا اس کے زمان اس امام خمینی رضوان اللہ سنجس اہدار بار اسم زین کیا شنان رائچلن من اہل کم کم مزہ سوچ اخمردہ یدو الناس الالحق یس اسا لکن دی کیا حق اس کن دعوت یا اجتبع ماہو قوم اخ جماعت اکا اس امسیدن قزبر الحدید یک پوٹ ششتر چنا اسا قارن یوان یک واتے جتے پوٹ اسا اسا جب اینڈ پوٹ امیس جاوا پاچاتنا یمنا سا حکر نکون تمت توفانی تمنا سا حکر نیمن پوریت کہ ہم بارا جشن واقعیت کہیں کہ ہمیں تفسیر لیمو حیث مدی گیتی گیتن کہ امام موسیٰ قاجم علیہ السلام سے تاہ دور اسمز ونان یا دور اسمز سب جو یہ محقق اب تل تیز پیز اس طرح اچھن کہ حضرت امام خمینی رضوان اللہ علیہ السلام سے کو اسلام کر یس امام حسن مجتبہ علیہ السلام سے صدق کرنا پاتے زہب یونن نظامی ولایت قیم کی امام خمینی نے کرت صدای شہد وہد سوی نظام بے کیا کرن قیم کرن یاقق مناسبہ صبح شہادت امام موسیٰ قاظم علیہ السلام چھے شہادت امام موسیٰ قاظم علیہ السلام سے فقط چھن شہادت یہ اس مناون کیا ہے بچن چھے امام کیا حوث کران تہن سیرت کیا حوث ثانی خطر کیا چھے اک واقع کرو بین انشاءاللہ تو سمجھو صفانی جمال یوزن تنسات اک پرانسپورٹر ہوس یمزن اونٹرز
تٔمۍ ٲسۍ دِتمٕتۍ ہارون رشیٖدس. ہارون رشیٖدس کوٚت اوس گژھُن؟ حجس اوسُس گژھُن. ییٚلہِ یِوان چھُ اِمامس صفوان جمال چھُ یِوان اِمامس نِش، اِمامس چھُ وٕچھان ناراض. دوٚپنس آگہٕ ناراضگی کیازِ؟ دوٚپنس ژےٚ چھُتھ اوٗنٹ دِتمٕتۍ کِرایہِ پٮ۪ٹھ پھلے نِش. دوٚپنس جِناب تٔمِس چھُ رٕژ کامہِ گژھُن، حجس گژھُن، حج کرنہِ چھُ گژھُن، تہٕ اتھ منٛز کیاہ مےٚ تہِ چھِ بیٚیہِ پنٕنۍ کِراے رٹٕنۍ، پنٕنۍ پونٛسہٕ میٲنۍ کٲمٕے چھِ یِہے. اِمام ووٚتھ أمِس دوٚپنس صفوان چٲنِس دِلس منٛز چھا یوٗتاہ کہِ یہِ ہارُن گوٚژھ صحیح سلامت واپس یُن، ژےٚ میلنے اوٗنٹ تہِ کِراے میلی، ژٕ چھُکھا یژھان؟ دوٚپنس کیازِ؟ دوٚپنس یِہوے چھُ گۄناہ. أکِس ظٲلِم حُکمران سُنٛد دِلس منٛز محبت تھاوُن، ہاں کیاہ چھُ وقتُک اِمام چھُ ناراض گژھان. اتھ منٛز گژھِ خاص توجہ تھاوُن. اگر تٔمۍ فقط وۄنۍ ییٚلہِ اِنسان پانے روزِ خدمتس منٛز، تٔمۍ دِژٲے اوٗنٹ، تٔمِس اوس گژھُن کیاہ ظٲلِم حُکمرانس، تٔمِس اوس گژھُن حجس اوس گژھُن، حج انجام دِنہِ اوس گژھُن، أمِس ٲس کِراے رٹٕنۍ، مگر اِمام کیاہ؟ اِمام گوٚژھ رٲضی. اتھ پٮ۪ٹھ سوٗزیو گرس منٛز سوٗزیو یہِ اِمام مصطفیٰ جان سٕنٛز سیٖرت کیاہ چھِ صفوان جان پنٕنٮ۪ن مانن والٮ۪ن آسان. یہِ نہ تُہنٛدِس دِلس منٛز ظٲلمہٕ سُنٛد محبت آسوٕ، تُہۍ حظ گٔژھِو پگاہ تٔمۍ سٕنٛدِ ظٲلمس سۭتۍ مشہوٗر. ظٲلمس سۭتۍ ہا گژھِ تُہُنٛد حِساب کِتاب. لِہذا دِلس منٛز نہٕ محبت، تٔمِس نہٕ کُنہِ قٕسمُک کیاہ مدد کرُن کِہینۍ. یہِ چھِ سیٖرت اِمام مصطفیٰ قاسم علیہ السلام. بران وقت مۄکلیو أتھۍ سۭتۍ، لِہذا نَتہٕ یہِ بیٛاکھ اکھ جُملہٕ، آزاد اِنسان آسُن. ییٚمہِ ساتہٕ اِمام مصطفیٰ قاسم علیہ السلام نیران چھِ اَکہِ گرِ کِنۍ، اَتہِ چھِ کٔنیٖز نیران، اَتہِ چھُ آسان یِہوے خانٛدرس پٮ۪ٹھ آز کل یِم میوٗزِک وغیرہ چھِ یِم لاگان، اِمام مصطفیٰ قاسم چھِ أمِس کٔنیٖز پرٛژھان یُس ییٚمہِ گرٕ منٛز آیہِ، دوٚپنس یہِ چھا آزاد سُنٛد گرٕ کِنہٕ غلام سُنٛد؟ کٔنیٖز ؤژھٕس ٹھیٚکِتھ، دوٚپنس جِناب وٕچھان چھُنہ یہِ گوٚو آزاد سُنٛد گرٕ، یہِ زوٗر کَتہِ آسہِ ہا، یِم چیٖز کَتہِ آسن، یہِ میوٗزِک کَتہِ آسہِ ہا، یہِ کَتہِ آسہِ ہا اَتہِ، یہِ شور شراب کَتہِ آسہِ ہا؟ اِمام مصطفیٰ قاسم علیہ السلام دوٚپنس آزاد سُنٛد گرٕ چھُ، کاش یہِ غلام آسہِ ہا تہٕ درٛاو. کٔنیٖز لوٚگ یوٗتاہ ٹایم أمِس سۭتۍ، ییٚلہِ کٔنیٖز آیہِ واپَس أمِس پرٛژھ أمۍ، أمِس ٲس سۄ نظر، دوٚپنس نظر یہِ ووٚتھ أمِس، دوٚپنس ژٕ وَن تہٕ مےٚ ژےٚ کیازِ لوٚگُے یوٗتاہ ٹایم؟ دوٚپنس نفرا اکھ اوس، تٔمۍ کوٚر یِتھ پٲٹھۍ سوال، دوٚپمَس ژےٚ کیاہ دِتُتھ؟ دوٚپ مےٚ دوٚپمَس آزاد چھُ، تُہۍ وٕچھِو شِناخت کیاہ گٔے آسہِ ہے ژےٚ تہٕ مےٚ چھا اِمام زمان علیہ السلام سٕنٛز شِناخت؟ یہِ اوس گۄناہگار مگر شِناخت ٲسٕس. دوٚپنس یہِ گژھِ آسُن مُصبنہِ جافر اِمام مصطفیٰ قاسم علیہ السلام. بشیر، بشیر اوس أمِس، بشیر یا بشیر اوس أمِس ناو. تہٕ پَتہٕ ییٚمہِ ساتہٕ یہِ وٕچھان چھُ، یہِ چھُ ژَلان، دوٚپمَس کَپٲرۍ ترٛاو؟ دوٚپمَس یَپٲرۍ ترٛاو. یہِ چھُ دوران اَپٲری، ییٚلہِ وٕچھُن أکِس جایہِ تٔتی ترٛووُن پان پَتھر اِمام سٕنٛدِ کھۄر رٔٹھِن. دوٚپمَس مولا آز تانۍ اوسُس بہٕ آزاد، مگر وۄنۍ چھُس یَژھان خۄداے سٕنٛزِ بندگی منٛز یِن، بندٕ بٔنِتھ روزُن، مےٚ کَر مےٚ دِ اَتھ روٚٹ کَرُن ییٚتنَس. اِمام چھُ موسیٰ قاسم علیہ السلام چھُ أمِس خۄش گژھان ییٚلہِ أمۍ توبہٕ کوٚر أتی، پَتہٕ ٲسۍ أمِس وَنان نظر ہاوٕنۍ، کیازِ یہِ اوس نہٕ پَکان ننوُرُے ننوُرُے. أمِس ٲسۍ وَنان ژٕ کیازِ ننوُرُے پَکان؟ دوٚپنَس ییٚلہِ بہٕ وقتہٕ کِس اِمامَس نِش اوس نہ اِمام زمانَس نِش، مےٚ ییٚمہِ ساتہٕ سُہ توبہٕ کوٚر مےٚ گوٚو قبوٗل سُہ لَزت یُس مےٚ آو، بہٕ چھُس دَپان اگر بہٕ قۄربان لاگہٕ مےٚ نہ روزِ نہٕ سُہ لَزت، بہٕ چھُس نہٕ یَژھان سُہ لَزت دیُن کِہیٖنۍ تہِ. موسیٰ قاسم السلام علیکُم، بولا تُہنٛدِ شہادتُک دۄہ چھُ، بولا أسۍ چھِ جمع گٔمٕتۍ، سانٮ۪ن گَرَن منٛز چھِ مُشکِلات چھِ، پریشٲنی چھِ، دٲدۍ چھِ، بٮ۪ماریو چھِ، نانہٕ ؤرمٕژ، سٲنۍ جوان چھِ مُشکِلاتَن منٛز گِرفتار، مولا تُہُنٛدُے سُہ حال چھُ، مولا اگر نہٕ تُہۍ اَسہِ روٚٹ اَتھ روٚٹ کٔرِو اَسہِ، أسۍ کَتہِ ہٮ۪کو نوٚمَن طوٗفانَن منٛز سٲرِتھ قدم روٗزِتھ، سٲنۍ گَرٕ کَتہِ، سٲنۍ گَرٕ ہٮ۪کَن شیطانَن ہِنٛدۍ آمٲجہِ گاہ بٔنِتھ، شیطانَن ہِنٛدِ گَرٕ بٔنِتھ. مولا اگر نہٕ اَسہِ کُن تَوَجوٗ کٔرِو، اِمام موسیٰ قاسم علیہ السلام وَنان اَسہِ دیُت خۄدایَن احتیار، آیا یِم مُصیٖبت چھِ یِنہٕ وٲلۍ یِم دِوان ترٛاوا تُہٕنٛدٮ۪ن مانَن والٮ۪ن پٮ۪ٹھ کِنہٕ تُہۍ رٔٹِو پانسٕے پٮ۪ٹھ؟ اِمام موسیٰ قاسم وَنان اَسہِ خۄدایَن یِم مُصیٖبت چھِ تِم رَٹو أسۍ پانسٕے پٮ۪ٹھ، مگر سانٮ۪ن مانَن والٮ۪ن پٮ۪ٹھ گژھِ نہٕ یِنۍ کِہیٖنۍ.
پانس پہ مصیبت دس یا بابل آج جمع.